حدیث پاکس منس تفصیل فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ پن صالح بندن یل تہد روح کڑان ملائکن سوزن ساس بدی ملائک تاحد نظر مگر سٹھا نورانی ملائک یمن کن وچت انسان خوش گسان گھابران چھن کی تم یوان فوج در فوج فوج در فوج فوج در فوج بہ گوس اوتر أکس جائے تعزیتس سہ سٹھا صالح انسان اوراد وظائف دلائل الخیرات اور کیا کیا بجرس منزی اس مگر بجرس تہ گھس نا قدر کریں بہرحال جمس بہت تعزیتس گوس سہ گزرو اچانک سہ آسان اوراد وظائفس ست دلائل الخیرات اور کیا کیا تم سے ون یوت ماس پڑان کی دن کہ تہ کیا ات ست گرکین کیا اس آز تہ کر آخر عمر کم کورمت یقن یل امس وفات وقت ووت کیا سہ گزرو اچانک کت کران کر حالانکہ تتہ تم سات تمس اخس نچو بیس نوشیا کور امس یاد کی بس تم زی باقی اڑ گمت اکس کام اکس کام ام کیا لوگ ون ہے جائے ترو کیا یہ ون نچس تمس نوش کیا دپان ہے پتہ کھسو ہے جائے ترو ہے جائے ترو یہ نڑین کران نو کیا کران جائے ہم دپان ادا تاٹے یتن یہ کا یت کس بیڑ سے جائے ترو کیا ہاں امس نا آخری وقت یہ ام پہ پوٹ تم کلمہ تو پتہ کر کت اصل گو امس منکشف کیا امس باسو یور چائے کس تم مخلوق مگر یہ کثرتس مز کت مز اس ون ون کیا کرو جائے ترو کمن ترو اخ نو مخلوق گئی برو فرمو کہ نو مخلوق سے انسانس برو کن نورانی شکل مز کیا یہ آخری وقت امس آسان اور اگر یہ برو بسترس پہ آس بیمار تیل ملک الموت علیہ السلام سہ بہن شاندس پہ کت پہ کت پہ بہن باقی ملائک بہن اندہ اندہ شاندس پہ بہن پہ امس بڑ محبت سان شفقت سان پن دست مبارک تھو ڈیکس پہ کت پہ ات بیمارس نا خبر ہوان کنس تل سلام کران کیا چس السلام علیکم یا ولی اللہ خدا سند ٹاٹھا سلام بوز کیا بوز سلام ٲسۍ نہٕ ژےٚ پٮ۪ٹھ سلامتی ٲسۍ نہٕ ژےٚ پٮ۪ٹھ پتہٕ چھُ دپان پکھ نیر کیاہ کر بسمہِ اللہ نیر یعنی روح حظ چھُ دپان أنِس وۄلہٕ نیر مگر روح چھُنہٕ مانان نیرُن کینٛہہ أمِس یہِ چھُ کھوژان دپان بہٕ کوٚت گژھٕ کیاہ یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم امہِ پتہٕ چھُ ملٲیکی یِم تہِ سلام کران کیاہ چھُ کران تٔمِس تسلی دِوان پکھ نیر ژےٚ چھُنہٕ پرواے کِہینۍ امہِ ساتہٕ چھُ وۄنۍ ملٲیک أمِس آیے کٔریٖم پران یہِ چھُ امسٕے پارِ منٛز کتھ منٛز ملٲیک چھُ پران آیے کٔریٖم أمِس شاندس پٮ۪ٹھ یا ایتھا النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیۃ فادخلی فی عبادی وادخلی جنتی اے اطمینان والے نفس کیا نیکوکار انسان نیکوکار چون چون روح تہِ پاکیٖز ژٕ تہِ پاکیٖز وَل نیر الا رۄبی کہِ کیاہ پکھ واپس پنٛنِس رۄبس نِش کٔمِس نِش ترٛاونَم سٲری بٲژ وٲژ یِتھٕے کھوژمہٕ کینٛہہ راضیتم مرضیہ راضیتم ژٕ اوسُکھ تٔمِس رٲضی سُہ چھی ژےٚ رٲضی ژٕ اوسُکھ سُہ چھی ژےٚ رٲضی سوال یہِ بنٛد کَتھ اوس رٲضی تٔمِس تَنہِ دِن حُکمَن کیاہ رۄبَن فرمووُس بُتھ چھَل دوٚپنَس اَدٕ کیاہ حظ رٕس پانٛژھ نٮ۪ماز پابنٛدی کَر اَدٕ کیاہ حظ روزدَر روز اَدٕ کیاہ حظ زکات دِ اُشُر دِ اَدٕ کیاہ حظ پوٚز وَن اَدٕ کیاہ حظ حلال کھےٚ اَدٕ کیاہ حظ رُت سلوٗک کَر ہمسایَن سۭتۍ زِٹھٮ۪ن سۭتۍ کٲنٛسٮ۪ن سۭتۍ اَدٕ کیاہ حظ پھلٲنۍ کٲم کٔرۍزِ نہٕ کینٛہہ اَپُز ؤنۍزِ نہٕ کینٛہہ حرام کھیزِ نہٕ کینٛہہ اَدٕ کیاہ حظ گوٚو یہِ چھُ یی گوٚو رٲضی روزُن پروردِگارَس یہِ چھُ تَنٮ۪ن احکاماتَن رٲضی روٗدمُت فرمو ژٕ اوسُکھ رٲضی تٔمِس سُہ چھُے رٲضی ژےٚ سُہ چھُے رٲضی راضیتم مرضی فادخلی فی عبادی
اللہ تعالیٰ چھ فرماون نیر آس و مان خاص بندن من کمن من اولیاء انبیاء اتقیاء اصفیاء فادخلی فی عبادی وادخلی جنتی آس مانس جنتس من آس مانس یہ ایک مرنے وز.